پٔزۍ پٲٹھۍ چھےٚ یہِ بیٚنہِ پننِس بٲیِس خٲطرٕ وفادار آسان۔ پننہِ بیٚنہِ دکہٕ دِنہٕ والیو، وٕچھِو یہِ ویڈیو مُکمل، تُہۍ وٕچھِو یہِ بیٚنہِ کِتھ پٲٹھۍ چھِ پننِس بٲیِس سۭتۍ بے دغا محبت کران۔ یہِ ویڈیو کٔرزیو شیئر، یہِ ویڈیو واتنٲیزیو تِمن باین تام یِمو زن پتہٕ بٔڑِتھ یا خاندر کٔرِتھ پننہِ بیٚنہِ مٔشرایمٕژ چھےٚ، یِم زن نہٕ عیٖز پٮ۪ٹھ تہِ چھِ پننہِ بیٚنہِ یاد کران کِہیٖنۍ۔ تُہۍ وٕچھِو، راتھ شامنس ٲس نا کٔشیٖرِ منٛز بٔڑِس پیمانس پٮ۪ٹھ روٗد پٮ۪وان۔ ہر کانٛہہ اوس یی ونان کہِ جناب، بہٕ کِتھ پٲٹھۍ بچاو پنُن زُو، بہٕ کِتھ پٲٹھۍ واتہٕ پننِس گرس اندر۔ مگر تُہۍ وٕچھِو، ییٚمہِ ساتن یِم بٲے بارٕنۍ سکوٗل پٮ۪ٹھ واپس ٲسۍ یِوان تہٕ ییٚمہِ بیٚنہِ کِتھ پٲٹھۍ تھوو پنُن حجاب پننِس بٲے سٕنٛدِس کلس پٮ۪ٹھ تہٕ أمِس چھےٚ امہِ روٗدٕ نِش بچاوان۔ امہِ سۭتۍ چھُ یہِ اظہار گژھان کہِ جناب، یہِ بیٚنہِ کوٗتاہ محبت چھِ کران پننِس بٲیِس سۭتۍ۔ أمِس بیٚنہِ کۭژاہ شفقت چھِ أمِس پننِس بٲیِس سۭتۍ آسان۔ مگر پتہٕ چھِ واریاہن حالاتن اندر یا مختلف جایو پٮ۪ٹھ شکایت یہِ یِوان کہِ جناب، أسۍ چھِ پننیو بایو مٔشرایمژٕ۔ اَسہِ چھِنہٕ وۄنۍ بٲے یاد کران کِہیٖنۍ، اَسہِ چھِنہٕ عیٖز پٮ۪ٹھ عیٖد سالس تہِ پرٛژھان کِہیٖنۍ، باقین عام دۄہن ہٕنٛز ٲس وۄنۍ اَسہِ تمہٕے روٗدمُت۔ تُہۍ وٕچھِو یتھ ویڈیوس کُن، یہِ ویڈیو کٔرزیو شیئر۔ یہِ ویڈیو چھُ ڈوڈا پٮ۪ٹھ منظرِ عامس پٮ۪ٹھ آمُت، مگر یہِ ویڈیو چھُنہٕ خٲلی ویڈیو کینٛہہ، بلکہِ یہِ چھُ اکھ بٔڑ بار میسیج تمام عام لُکن خٲطرٕ، تمامن نوجوانن خٲطرٕ، تمامن باین خٲطرٕ، تمامن بیٚنٮ۪ن خٲطرٕ، تمامن بچن خٲطرٕ کہِ پننہِ بیٚنہِ ٲسۍزیوکھ نہٕ مٔشراوان کِہیٖنۍ۔ یہِ بیٚنہِ چھےٚ بے دغا، أمِس چھُنہٕ کُنہِ چیٖزُک تمنا آسان کینٛہہ، بے دغا محبت پننِس بٲیِس سۭتۍ کران۔ یہِ بیٚنہِ آسان ونان کہِ اگر میٲنہِ سٲرٕے زندگی میٲنِس بٲیِس لگہِ ہا، تمہِ پتن تہِ یِیَم نہٕ تسلی کینٛہہ۔ اگر بہٕ پنٕنۍ سٲرٕے زندگی پننِس بٲیِس خٲطرٕ نِچھاور کرٕ، تمہِ پتہٕ تہِ یِیَم نہٕ تسلی کینٛہہ۔ یہِ محبت، یہِ پیار گژھِ قٲیِم تہٕ دٲیِم روزُن خاندرٕ پتہٕ۔ تیٚلہِ ونو کہِ نہ، اَسہِ چھُ یاد روٗدمُت پننہِ بیٚنہِ ہُنٛد یہِ حُسنِ سلوٗک، پننہِ بیٚنہِ ہٕنٛز یہِ شفقت، پننہِ بیٚنہِ ہُنٛد یہِ، یعنی کہِ یہِ لاڈ پیار۔ یہِ ویڈیو کٔرزیو شیئر، پنٕنۍ راے دیٖزیو ضروٗر۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمۍ معصوٗم بچی کٔر اکھ مثال قٲیِم۔ یہِ چھِ سانہِ خٲطرٕ اکھ نصیحت۔ ویڈیو وٕچھزیو اینڈس تام ضروٗر۔ اکثر چھِ ییٚلہِ یِہوٚے بیٚنہِ پتہٕ بٔڑ چھےٚ گژھان، پتہٕ چھُنہٕ یہِ بوے پرٛژھان أمِس کینٛہہ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکِس پٮ۪ٹھ بیٚنہِ ہُنٛد سایہِ موٗجوٗد، تہٕ بیٚیہِ تھٲیِن پرٛٮ۪تھ أکِس بیٚنہِ پٮ۪ٹھ بٲے سُنٛد سایہِ موٗجوٗد۔ کیٛازِ یہِ زانہِ سۄ بیٚنہِ، ییٚمِس پنُن بوے چھُ راوان۔ تَوَے دَپان، بیٚنے چھےٚ زانان، چھُ بٲے دۄدٕے أنٛدری جِگر ژَٹان۔ راتھ اوس روٗد پٮ۪وان، راتہٕ پٮ۪ٹھ گوٚو یہِ ویڈیو واریاہ وایرل۔ کِتھ کٔنۍ چھِ یہِ روٗدَس دوران أمِس پنٛنِس بٲیِس، یہِ چھَنہٕ پانہٕ تہِ تیٖژاہ بٔڑ کِہیٖنۍ، کِتھ کٔنۍ چھِ یہِ أمِس بٲیِس رَٹان اَتھ سایَس تَل؟ اکثر اگر مول موج چھُ مران، خاص کٔرِتھ ییٚلہِ موج چھےٚ مران، پتہٕ چھِ یہِ بیٚنہِ برابر أمِس بٲیِس موج لاگان۔ تِتھ کٔنۍ چھَس رچھان، یہِ چھَنہٕ أمِس زٕہٕنۍ دِوان محسوٗس کرنہٕ کہِ اَسہِ چھِ موج مۄمٕژ۔ پتہٕ ییٚلہِ أمۍ سٕے بیٚنہِ نکاح چھِ کران، یہِ چھِ آسان وٲرۍوِ وتن وٕچھان، خبر بوے ما یِیَم کُنہِ کِنۍ۔ دروازس پٮ۪ٹھ چھِ آسان نظرِ، مگر أمِس بٲیِس نہٕ أمِس بیٚنہِ کِژھ آسان پتہٕ فُرصت کینٛہہ۔ ماجہِ بیٚنہِ وٲلۍ چھِ سٲری۔ أمِس بیٚنہِ کۭژاہ آش آسان أمِس بٲیِس پٮ۪ٹھ، یہِ بوے چھُس آسان چشمن ہُنٛد گاش۔ أمِس بیٚنہِ اگر وتہِ پٮ۪ٹھ کانٛہہ ونہِ کینٛہہ، یہِ چھَس ونان فخرٕ سان، دپان چھُس، "مےٚ چھُ ناو بوے۔" مگر حالات چھِ پتہٕ یوٚت پٮ۪ٹھ واتان۔ پتہٕ ییٚلہِ یِہوٚے بیٚنہِ چھِ کُنہِ وِزِ گرٕ یِوان أمِس بٲیِس نِش، اگر ہُتہِ وٲرۍوِ دَپٮ۪س خانٛدار، دَپٮ۪س، "ژےٚ چھُے ہُتہِ حق پَنُن واتان، سُہ اَن۔" سونٛچان چھِ، اگر گژھٕ وَنہٕ بٲیِس، تٔمِس گژھِ مُشکِل، وَنہٕ خانٛدارَس، أمِس گژھِ مُشکِل۔ پَتہٕ ییٚلہِ یِہوٚے بیٚنہِ أمِس بٲیِس نِش چھِ بعض اوقات یِوان، دَپان چھِس، "مےٚ دِ حِصہٕ پَنُن، یہِ مےٚ واتہِ ہا۔" اگر کٲنٛسہِ چھُ آسان پَنُن مول موج گُزریومُت، بیٚنہِ چھِ آسان أمۍ سٕے بٲیِس پٮ۪ٹھ آش، یہِ یِوان دَوان تہٕ دوران أمِس بٲیِس نِش۔ یہِ بوے چھُس دَپان، "نہ، بہٕ دِمَے نہٕ کِہیٖنۍ۔" أمِس بٲیِس گژھان مٔشتٕے۔ کِتھ کٔنۍ چھِ أمِس بٲیِس یہِ بیٚنہِ پنٕنۍ مٔشِتھ گژھان؟ یہِ أمۍ معصوٗم بٔچی کٔر اکھ مثال قٲیِم۔ معصوٗم خیالن منٛز چھِ یہِ، تہٕ أمِس کِتھ کٔنۍ آو توٚر یہِ فِکرِ زِ مےٚ چھُ یہِ بوے پنُن رٹُن سایس تل۔ اکثر ییٚلہِ کٲنٛسہِ کورِ یا چھِ زٮ۪وان، پتہٕ چھِ تٔمِس گیلان، "ہے، أمِس زایہِ کورِ یا"، سُہ چھُ اللہ تعالیٰ سُنٛد دیُن۔ أسۍ تہِ زاے ماجن، ییٚلہِ تِم آسہٕ کورِ، تیٚلہِ آے أسۍ بدُنیا۔ یہِ چھُ جہالتُک دور۔ بیٚنہِ ہیٚکہِ بوے مٔشِتھ گٔژھِتھ زٕہٕنۍ، مگر بوے ہیٚکِس مٔشرٲوِتھ۔ یہِ بیٚنہِ آسان دروازس وٕچھان، اگر کُنہِ دۄہ بٲیِس ژیر گژھٮ۪س، پریشان گژھان، خبر میون بوے کیازِ آو نہٕ از۔ ییٚلہِ ماجہِ ہٕنٛدِس شِکمس منٛز بچہٕ چھُ آسان، پتہٕ ییٚلہِ یہِ بچہٕ بدُنیا چھُ یِوان، اگر نیٚچو زیٚیَس، تیٚلہِ چھُ مول آسان زیادَے خۄش، یہِ بٲگراوان مِٹھٲے سٲرسٕے۔ پتہٕ چھِ قیامت، کمبر چھُ پھٕٹان أمِس مٲلِس ماجہِ، چشمن ہُنٛد گاش چھُ سوران، یہِ نوجوان نیٚچو واتناوان واتناوان۔ از تامتھ آیہِ کۭتیاہ واقعہ پیش، پتہٕ چھُ یِہوٚے نیٚچو مٲلِس اتھس تھپھ کٔرِتھ نٮ۪بر ژھٕنان۔ یُس مول موج پانٛژن شٮ۪ن شُرٮ۪ن چھُ پالان، پتہٕ چھِنہٕ یِم شےٚ شُرۍ ہٮ۪کان مٲلِس ماجہِ پٲلِتھ کِہیٖنۍ۔ مٲلِس ماجہِ ہُنٛد دِل گژھِ رچھُن۔ اکثر چھِ ونان، أکِس کامیاب انسانس پٔتۍ کِنۍ چھُ آسان أکِس خاتوٗنہِ ہُنٛد اتھٕ، مگر یوٚتام میون نظریہ چھُ، أکِس کامیاب انسانس پٔتۍ کِنۍ چھُ آسان ماجہِ ہُنٛد دُعا۔ ہمیشہِ گژھِ ماجہِ ہُنٛد دِل رچھُن۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکِس بیٚنہِ پٮ۪ٹھ بٲے سایہِ موٗجوٗد، تہٕ پرٛٮ۪تھ أکِس بٲیِس پٮ۪ٹھ تہِ تھٲیِن بیٚنہِ ہُنٛد سایہِ موٗجوٗد۔ کیٛازِ حالات چھِ توٚت پٮ۪ٹھ وٲتۍمٕتۍ واریاہ۔ یَوٕ تہِ ٲس مےٚ بیٚنہِ اکھ فون کران، دوٚپُن، مےٚ گٔے 3 ؤری، مےٚ چھَنہٕ بٲے نظر تہِ دِژمٕژ زانٛہہ۔ یہِ چھِ مٲلِس ماجہِ آسان دگ۔ یہِ وٕچھِو تُہۍ أمِس بیٚنہِ ہٕنٛز شفقت کیٛاہ چھِ أمِس بٲیِس خٲطرٕ۔ اگر اَتٮ۪ن بوے آسہِ ہا، مےٚ چھُنہٕ باسان سُہ رَٹہِ ہا أمِس بیٚنہِ سایَس تَل۔ أمِس مٲلِس ماجہِ قیامت چھِ گژھان، ژےٚ واتناوان واتناوان۔ از تام بوٗز نہٕ زانٛہہ کٲنٛسہِ کورِ ژھُن پَنُن مول کٔڑِتھ۔ یہِ کوٗر چھِ آسان مٲلِس مٔہِمٕچ رِہار۔ تَوَے وَنان، ماجہِ ہے اولاد پنٕنۍ راوان، پروتن پٮ۪ٹھ پیٚیہِ تٔمِس تاوَن، پھیرِ نہ جنگلن تہٕ صحراون۔ موج چھِ آسان پوترٕ بۄچھِ لاچار، بابہٕ چھُ آسان کورِ پنُن غمخار، بیٚنے چھُ آسان بوے پنُن دگدار۔ ییٚلہِ أمِس بیٚنہِ کانٛہہ مُصیٖبت چھُ یِوان، وتہِ پٮ۪ٹھ ونٮ۪س کانٛہہ کینٛہہ یا کانٛہہ مُشکِل یِیَس، یہِ ونان فخرٕ سان، دپان، مےٚ چھُ وُنہِ بوے زِندَے۔ مگر یہِ بوے کیٛاہ کران، ییٚلہِ یہِ بیٚنہِ یِوان أمِس نِش، یہِ بوے ژھٕنان أمِس کٔڑِتھ، دپان چھُس، مےٚ نِش کیٛاہ وٲتۍ؟ یہِ چھے ژےٚ یِوان پنُن حق منٛگنہِ۔ مےٚ ٲس نہٕ یہِ کتھ کرٕنۍ کِہیٖنۍ، البتہ دِل گوٚم واریاہ خۄش، ییٚلہِ أمِس معصوٗم بٔچی ہٕنٛز ویٖڈیو کلپ وٕچھ۔ کِتھۍ خیالات چھِ اتھ لۄکچارس منٛز أمِس معصوٗم بٔچی، تہٕ ییٚلہِ یہِ بٔڑ گژھِ، أمِس کِتھۍ خیالات آسن۔ اللہ تعالیٰ پوشنٲیِن پرٛٮ۪تھ أکِس ماے تہٕ محبت۔ ییٚلہِ یِہوٚے مول رچھان رچھان أمِس نیٚچوِس لۄکچار پٮ۪ٹھ واتناوان چھُ جوٲنی تام، پتہٕ چھُس آسان تمہ، یہِ والہن نکھٕ، یہِ کوٗر والہن نکھٕ۔ اکثر دپان یہِ مول، اگر پتہٕ مرٕ تہِ، پتہٕ مرٕ ہا شُہُل، مگر یِہٕنٛز یہِ ذِمہٕ دٲری چھِ میانٮ۪ن شانن پٮ۪ٹھ، یہِ والہا نکھٕ۔ پتہٕ کیٛاہ، یُتھُے أمۍ سٕے نیٚچوِس یہِ نِکاح کران، یہِ نیٚچو، جوان نیٚچو أمۍ سُنٛد بیٚہوان شامن خانٛدارنہِ سۭتۍ، پننِس عیالس سۭتۍ الگ کمرس منٛز۔ مول موج آسان بۄنہٕ کنہِ کُنُے زوٚن، دپان، کیٛاہ سا میٲنِس عیالس چھِ میٲنۍ ضوٚرتھ؟ ژےٚ تہِ چھُے، چٲنِس مٲلِس تہِ چھُ عیال، أمۍ رُچھُکھ نہٕ ژٕ امہِ خٲطرٕ کینٛہہ زِ أمۍ وولُکھ ژٕ نکھٕ، نِکاح کوٚرنَے، امہِ پتہٕ بیٚہکھ ژٕ الگ کمرس منٛز۔ یہِ مول آسان ترسان، نیٚچوِس سۭتۍ کرِ ہا کانٛہہ مشورٕ، مگر نیٚچوِس نہٕ آسان تیٖژاہ فرصت۔ وۄنۍ یُس مٲلِس ماجہِ ہُنٛد چیٖز چھُ آسان، تَتھ چھِ وَنان، یہِ گوٚو مےٚ رَٹُن حِصہٕ۔ بیٛاکھ بوے دَپان، یہِ گوٚو مےٚ رَٹُن حِصہٕ۔ توٚبرُک چھُ آسان مول موج، نہ کہِ مٲلِس ماجہِ ہُنٛد چیٖز۔ یِم چیٖز چھِنہٕ میٹر کران کِہیٖنۍ کہِ مول موج أمیٖر ٲسِن یا غریٖب ٲسِن، مٲلِس ماجہِ ہُنٛد آسنُے چھُ خبر کیٛاہ۔ ییٚلہِ اِنسان گَرٕ چھُ یِوان، کۭتیٛاہ چھِ بدقٕسمت تِم تہِ، یِمَن مٲلِس ماجہِ مُلاقاتَس چھُ پٮ۪وان قبرِستان گژھُن۔ ماجہِ ہٕنٛز قبر نالہٕ مَتہِ رَٹنہٕ کھۄتہٕ چھِ بہتر ییٚلہِ موج تاحیات آسہِ، یہِ گژھِ نالہٕ مَتہِ رَٹٕنۍ۔ یہِ مول چون موٚزوٗرۍ کٔرۍ کٔرۍ آسان أمِس پھیٚکٮ۪ن ہُنٛد ماز ووٚتھمُت، کۄٹھٮ۪ن چھُس نہٕ زُو آسان کِہیٖنۍ۔ یہِ تہِ آسان پننہِ گرِ بادشاہ، یہِ تہِ آسان وقتس پننِس مٲلِس ماجہِ ہُنٛد خانہٕ مول۔ أمِس پٮ۪وان بازرس منٛز دَہن ہٕنٛز دَہ بوزنہِ، أکۍ سٕنٛز بیٚکہِ سٕنٛز بے عزتی کران برداشت۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ اولاد سٕنٛدِ خٲطرٕ۔ مگر یہِ اولاد کیٛاہ کران پتہٕ أمِس مٲلِس؟ یہِ ژھٕنان أمِس الگ ترٛٲوِتھ۔ کۭتیٛاہ بُزرگ چھِ تِم تہِ، تِم تہِ چھِ کٲنٛسہِ مٲلۍ ماجہِ، یِم اولڈ ایج ہومن منٛز چھِ۔ یہِ چھُ اکھ مُصیٖبت۔ تٔمِس مٲلِس ماجہِ ہٕنٛدِ دِلہٕ منٛز کیٛاہ نیرِ، ییٚمِس ترٛےٚ نیٚچوۍ جوان آسن، ژور نیٚچوۍ جوان آسن، تہٕ سُہ یی اولڈ ایج ہومس منٛز ترٛاونہٕ۔ پننِس مٲلِس ماجہِ گژھِ قدر کرٕنۍ، کیٛازِ یہِ چھِ آسان سلامہِ روٚستُے غلام۔ یہِ چھُ پتہٕ تران فِکرِ، ییٚلہِ یہِ مول موج راوان چھُ، پتہٕ چھُ اِنسان کوٚت ژھایَن وۄنۍ دِوان۔ دارِ پٮ۪ٹھ، دروازن پٮ۪ٹھ چھِ آسان نظرِ، خبر گژھِ ما کُنہِ کِنۍ أمِس مٲلِس ماجہِ ہُنٛد آلو۔